ماشاء اللہ، ماشاء اللہ، کُلچہِ چھِ بَڑٕ سپیشل بَنیمٕتۍ۔ أزکِس ویڈیوَس منٛز کَرو أسۍ تۄہہِ سۭتۍ سپیشل کُلچَن ہٕنٛز ریسِپی شیئر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانَس منٛز۔ ذایقاز کشمیٖری کچنَس منٛز بناوو أسۍ آزٕ کٲشِرۍ کاندر کُلچہِ۔ یِم کٲشِرۍ کُلچہِ بناونہٕ باپتھ تہِ چھِ نیوزی لینڈ پٮ۪ٹھے تٔمی برادرن فرمٲیش دِژمٕژ، ییٚمۍ بٲگِر خانیو باپتھ فرمٲیش ٲس دِژمٕژ۔ تایہِ منٛز کور مےٚ گٮ۪و تہٕ سۭتی لاجم یِم تایہِ اوٚکژٲرِس پٮ۪ٹھ، تاکہِ یِم تَتَن تانٮ۪تھ۔ یپٲرۍ کِنۍ چھِ مےٚ تقریٖباً 1 پاو اوٹ نیومُت یَتھ بانَس منٛز تہٕ اَتھ سۭتۍ کوٚر مےٚ بیکنگ سوڈا رژھا اکھ ایڈ۔ اَمہِ علاوٕ چھِ اَتھ کَمٕے نُنہٕ رژھِ ہنا تہِ آسان ترٛاوٕنۍ، سۄ ٲس مےٚ گۄڈَے ٲٹِس سۭتۍ تھٲومٕژ رلٲوِتھ۔ وۄنۍ وٕچھتو تُہۍ، مےٚ کٔرۍ اَتھ گٮ۪و چمچہٕ زٕ ترٛےٚ ایڈ تہٕ اَتھ دِمہٕ بہٕ تھوڑا مورَن ہِش، تاکہِ یہِ گٮ۪و ہن رَلہِ اَتھ ٲٹِس سۭتۍ اَصٕل پٲٹھۍ۔ یِتھَے کٔنۍ چھُ اَتھ ہَنہِ ہَنہِ گٮ۪و ہن ترٛاوٕنۍ۔ اَتھ ٲٹِس منٛز چھُنہٕ مےٚ آب کِہیٖنۍ تہِ ایڈ کَرُن، صرف چھُ مےٚ یہِ گٮ۪و سۭتی مَنٛڈُن۔ تَوَے گژھِ اَتھ ہَنہِ ہَنہِ گٮ۪و کَرُن ایڈ، تِکیٛازِ گٮ۪و گژھِ نہٕ زیادٕ تہِ گژھُن۔ وۄنۍ گوٚو، بہٕ چھَس یِم کُلچہِ اکثر بناوان، اَمہِ کِنۍ چھُ مےٚ تھوڑا تجرُبہٕ۔ ترٛاوٕنۍ تاوِ سۭتی اَتھ ژٔرٕے پَہَن گٮ۪و رَژھِ ہن تہٕ دِمَس پوٗرٕ پٲٹھۍ مَنٛڈ۔ وۄنۍ یِمَن گۄڈٕنِچ لَٹہِ ٹرٛاے آسہِ کَرٕنۍ یِم کُلچہِ، تِمَن پَزِ ہَنہِ ہَنہِ گٮ۪و ترٛاوُن۔ یہِ خاص کُلچہِ یُس ڈالہِ چھُ یِوان سوزنہٕ ییٚتہِ کٔشیٖرِ منٛز، یہِ چھُ صرف گٮ۪وسٕے پٮ۪ٹھ بَنان۔ یہِ چھُ کُلچو منٛزٕ نمبر 1 کُلچہِ ماننہٕ یِوان۔ یہِ چھُ واریاہ نوزُک آسان، یعنی کہِ یہِ چھُ زیرِ سۭتۍ پھٕٹان۔ اَتھَس منٛز اگر اَتھ تھوڑا پرٛٮ۪س کَرو تہٕ اَتھ چھُ بالکل سٔت بَنان۔ چوٗنٛکہِ کٔشیٖرِ ہِنٛدۍ واریاہ لُکھ چھِ نیٚبرِمٮ۪ن مُلکَن منٛز روزان تہٕ تِم چھِ تَتہِ عیٖذ پٮ۪ٹھٕے یوت نہٕ کینٛہہ، بلکہِ باقیَن دۄہَن تہِ کٲشِرۍ پَکوان مِس کَران۔ اس لیے کٔر مےٚ شوقہٕ سان یہِ ریسِپی تۄہہِ سۭتۍ شیئر، بٲگِر خانٮ۪ن ہٕنٛز تہِ، کُلچَن ہٕنٛز تہِ، تاکہِ یِم تہِ لُکھ کٔشیٖرِ نٮ۪بر چھِ باقیَن مُلکَن منٛز، تِم ہٮ۪کَن عیٖذ پٮ۪ٹھ یِمہٕ ریسِپی ٹرٛاے کٔرِتھ تہٕ بیٚیَن مُلکَن منٛز تہِ تُلَن تِم اَمہِ کٲشرِ ژۄچہِ ہُنٛد لطف تہٕ 5 مِنٹَن کَرَن فیٖل تہِ زَن چھِ أسۍ کٔشیٖرِ منٛزٕے کاندٕر ژوٚٹ کھٮ۪وان۔ اللہ تعالیٰ تھٲیِن تِمَن سارنٕے وارٕ وَتہِ، یِم بیٚیَن مُلکَن منٛز چھِ، بیٚیَن ریاستَن منٛز چھِ، تہٕ بیٚیہِ تھٲیِن اَسہِ سارنٕے تہِ وارٕ وَتہِ پروردگارِ کریٖم۔ چوٗنٛکہِ مےٚ چھِ پَنٕنۍ بَچہِ تہِ بیٚکِس مُلکَس منٛز، برٛدرٕ سٕنٛز فیملی تہِ، سِسٹَر ہٕنٛز فیملی تہِ بیٚکِس أکِس مُلکَس منٛز، تہٕ عیٖذ پٮ۪ٹھ چھِ سخت أسۍ مِس کَران پَنٕنۍ یِم رِلیٹِو، لَختہِ جِگر، خاص کر اولاد ییٚلہِ نٮ۪بَر چھِ آسان، تہٕ عیٖذ دۄہ چھِ سخت یاد یِوان۔ وۄنۍ گوٚو، میون چھُکھ دُعا، اللہ تعالیٰ کٔرِنَکھ رٲچھ تہٕ رفاقت تہٕ حفاظت تۄہہِ سارنٕے سان، بیٚیہِ تھٲینَکھ خۄش تہٕ خۄشحال۔ آمیٖن۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، ییٖتِس کالَس کوٚر مےٚ یَپٲرۍ اوٹ تہِ تیار۔ اَتھ رَلٲو مےٚ اَصٕل پٲٹھۍ گٮ۪و ہن۔ چوٗنٛکہِ ییٚتہِ چھِ تاپھ آسنہٕ باوجوٗد واریاہ ٹھنٛڈی وٕنہِ، اس لیے چھُ یہِ گٮ۪و یِوان لِکھنہٕ، یہِ چھُ لَگان ہیوٗ ٹھنٛڈی سۭتۍ۔ اَتھ ٲٹِس کٔر مےٚ تیٖژاہ گٮ۪و ہن ایڈ، ییٖتِس منٛز مےٚ یہِ اَصٕل پٲٹھۍ مَنٛڈنہٕ یِیہِ۔ وۄنۍ چھُ مےٚ یہِ بالکل تِتھَے کٔنۍ مَنٛڈُن، یِتھ کٔنۍ أسۍ اوٹ چھِ مَنٛڈان مۄچھِ سۭتۍ۔ خوٗب مَنٛڈ چھِ مےٚ اَتھ دِنۍ۔ وۄنۍ اگر تُہۍ 2 نمبر یا 3 نمبر کُلچہِ یژھِو بَناوٕنۍ، یعنی کہِ یِم ہارڈ پَہَن کُلچہِ چھِ آسان، تہٕ مطلب تُہۍ ہیٚکِو تیٚلہِ اَتٮ۪تھ اَتھ ریسِپی منٛز آبہٕ ہن تہِ ایڈ کٔرِتھ۔ اگر تُہۍ ترٛےٚ حِصہٕ کٔرِو گٮ۪و تہٕ ژوٗرمِس کٔرِوس آب، یا نٮ۪صٕف گٮ۪و تہٕ نٮ۪صٕف آب کٔرِو تُہۍ ایڈ، تیٚلہِ بَنَن تۄہہِ تِمَے کُلچہِ یِم کاندُر چھُ تندوٗرَس منٛز بَناوان۔ یَپٲرۍ کِنٮ۪تھ مۄکلو مےٚ اوٹ بالکل اَصٕل پٲٹھۍ مٔنٛڈِتھ، تہٕ وۄنۍ وٕچھتو تُہۍ بیٛاکھ سٹیپ برٛونٛہہ کُن مےٚ کیٛاہ چھُ کَرُن۔ ہُپٲرۍ کِنٮ۪تھ چھِ مےٚ تایہِ تہِ تھایمَژٕ اوٚکژٲرِس پٮ۪ٹھ لٲگِتھ، تِم تہِ آسَن گرما گرم گٔمژٕ۔ یَتھ ٲٹِس چھُنہٕ مےٚ ریسٹ دیُن کینٛہہ، بلکہِ چھِ مےٚ اَتھ یِتھَے کٔنٮ۪تھ کُلچہِ بَناوٕنۍ۔ یَپٲرۍ یُس مےٚ یَتھ ٹوٗرِس منٛز آبہٕ قطرٕ چھُ تھوٚومُت، اَمہِ سۭتۍ چھُ مےٚ اَتھَس سرٛیٚہہ ہیوٗ کَرُن۔ اَمہِ پَتہٕ چھُ مےٚ بالکل لۄکُٹ ٲٹۍ پیرٕ بَناوُن۔ تُہۍ وٕچھتو ییٚتٮ۪ن ویٖڈیو غورٕ سان، تاکہِ تُہۍ ییٚلہِ ٹرٛاے کٔرِو تہٕ تۄہہِ تہِ بَنَن سپیشل کُلچہِ۔ وۄنۍ گوٚو، ییٚتٮ۪ن کَرٕ بہٕ تۄہہِ یہِ کَتھ گوشہِ گُزار زِ مےٚ چھِ یِم کُلچہِ اوونَس منٛز تہِ بَناوٕنۍ تہٕ تایہِ منٛز تہِ ہاوٕ بہٕ، لیکِن بہتر چھُ ییٚمِس گۄڈٕنٮ۪تھ ٹرٛاے آسہِ نا کَرٕنۍ، تٔمِس پَزَن اوونَسٕے منٛز بَناوٕنۍ، تِکیٛازِ تایہِ منٛز چھُ یِمَن کُلچَن واریاہ ٹایم لَگان۔ وۄنۍ وٕچھتو تُہۍ یَپٲرۍ ٲٹۍ پیرَس کِتھ کٔنۍ کوٚر مےٚ پرٛٮ۪س، تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھَس تھوڑا سرٛیٚہہ کَرُن تہٕ مےٚ چھُ اَتھ خَش خاش مَتھُن، بیٚیہِ چھِ مےٚ اَتھ بادام گوج اَکھ تہِ لاگٕنۍ۔ وٕچھتو تُہۍ کِتھ کٔنۍ بالکل آرام سان۔ یہِ کُلچہِ چھُ بَڑٕ نوزُک آسان، مےٚ ووٚن تۄہہِ گۄڈٕ تہِ۔ یہِ چھُ زیرِ سۭتۍ پھٕٹان پتہٕ تہِ تیار گٔژھِتھ تہِ۔ وۄنۍ گوٚو، یہِ چھُ سٮ۪ٹھٕے مزٕدار کُلچہٕ بنان۔ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ یہِ کَتھ تہِ زِ یہِ کُلچہٕ چھُنہٕ توٚنٛدوٗرَس منٛز بناونہٕ یِوان، بلکہِ یہِ چھِ یِوان بَٹھِ منٛز بناونہٕ، یَتھ منٛز بیکری چھِ بناوان۔ یِم کُلچہِ توٚنٛدوٗرَس منٛز چھِ یِوان بناونہٕ، تِمَن چھُنہٕ یِوان یوٗتاہ گٮ۪و ترٛاونہٕ، بلکہِ تِمَن چھُ یِوان آبٕے زیادٕ ترٛاونہٕ، تِم چھِ دٔرۍ دٔرۍ کُلچہِ بنان تہٕ تِمَن چھُ الگ ٹیسٹ آسان تہٕ یَتھ کُلچَس چھُ الگ ٹیسٹ آسان۔ یِم کُلچہِ یَتھ کٲشرِس اوٚکژٲرِس پٮ۪ٹھ بناوٕنۍ چھِ بَڑٕ کمالٕچ کَتھ۔ وۄنۍ گوٚو، مےٚ چھُ عادت رِسک نِنُک۔ آز تام چھُ مےٚ واریاہ لَٹہِ کیک تہِ بنومُت اَتھ اوٚکژٲرِس پٮ۪ٹھ تہٕ پِزا تہِ چھُ مےٚ بنومُت اوٚکژٲرِس پٮ۪ٹھ۔ تِم ویٖڈیو چھِ میانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہٕ فیس بُک پیجَس پٮ۪ٹھ اپلوڈ تہِ کٔرِتھ۔ وۄنۍ وٕچھتو تُہۍ، بیٛاکھ کُلچہِ تہِ بنوو مےٚ یِتھَے کٔنۍ۔ وۄنۍ گوٚو، ییٚلہِ بہٕ یِم کُلچہِ تایہِ منٛز ترٛاوٕ، مےٚ چھُ یِمَن منٛزٕ گیپ تھاوٕنۍ، یا اوونَس منٛز تھاوو أسۍ پلیٹَس پٮ۪ٹھ، تَتھ تہِ چھِ منٛزٕ گیپ تھاوٕنۍ تہٕ بیٚیہِ چھُ پلیٹَس پٮ۪ٹھ بٹر پیپر تہِ بِچھاوُن۔ پِزا بناوُن یا کیک بناوُن چھُنہٕ بالکل مُشکِل کینٛہہ یَتھ اوٚکژٲرِس پٮ۪ٹھ۔ وۄنۍ گوٚو، یِم کُلچہِ بیک کَرٕنۍ چھِ مےٚ ہنا اَتھ پٮ۪ٹھ مُشکِل لَگان، تِکیٛازِ یِم چھِنہٕ سہل سہل بیک گژھان اوٚکژٲرِس پٮ۪ٹھ کینٛہہ۔ وۄنۍ گوٚو، اوونَس منٛز چھِ گژھان یِم تقریٖباً 45 مِنٹَن منٛز تیار، یا ہیٚکہِ کُنہِ وقتہٕ تَمہِ کھۄتہٕ زیادٕ ٹایم تہِ لٔگِتھ یا تَمہِ کھۄتہٕ تہِ کَم ٹایم تہِ لٔگِتھ، تِکیٛازِ اَمیُک دارمدار چھُ پاورٕ کِس وولٹیجَس پٮ۪ٹھ تہِ آسان۔ کینٛہہ کُلچہِ کَرَکھ بہٕ یَتھ تایہِ منٛز تیار تہٕ کینٛہہ کُلچہِ بَناوَکھ بہٕ تہِ اوونَس منٛز۔ تِم کُلچہِ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ میون اَکھ برادر، یُس زَن مدیٖنہ پاکَس منٛز ڈیوٹی چھِ، اللہ تعالیٰ کٔرِن تٔمِس عمرِ برکت، رٲچھ رفاقت تہٕ حفاظت۔ تِہُنٛد ناو چھُنہٕ مےٚ وٕنیُک تام زانٛہہ تہِ ہیوٚتمُت۔ تِمو تہِ کوٚر مےٚ واریاہ ہیٚلٕپ شروٗعاتَس منٛز۔ تِمو کَرِ میٛانہِ ویٖڈیو واریاہَن لوٗکَن سۭتۍ شِیر تہٕ بیٚیہِ چھِ تِم تہٕ تِہِنٛز فیملی مُسلسل میٛانہِ ویٖڈیوز وٕچھان تہٕ کومٮ۪نٛٹ تہِ چھِ لیکھان۔ اللہ تعالیٰ کٔرِن تِمَن نصیٖب رُت۔ بہٕ چھَس کَتھ کَران حامد رحمانی صٲبٕنۍ تہٕ حامد رحمانی صٲبَس چھَس بہٕ سلام سوزان۔ اَمہِ علاوٕ چھِ میٛانہِ سۄنہٕ کورِ فازو جان تہٕ فرحت جان دُبے منٛز، تِم چھِ مےٚ بالکل آسان أچھنہِ تَل۔ رِشا جانٕنۍ تہِ چھِ مےٚ صحیح یاد یِوان۔ وۄنۍ تھٲیِن اللہ تعالیٰ یِمَن کورٮ۪ن تہِ وارٕ۔ اِنشاء اللہ رحمان چھِ مےٚ وۄمید زِ بَجہِ عیٖز پٮ۪ٹھ تَرَن سٲری تہٕ عیٖد کَرو اِکوَٹَے۔ چوٗنٛکہِ أزکِس ویٖڈیوَس منٛز چھِنہٕ مےٚ تیٖژاہ گیپ نیران کینٛہہ زِ بہٕ وَنہٕ نُسخہٕ، تہٕ نہ اوس مےٚ آز نُسخہٕ وَننُک موٗڈٕے، تِکیٛازِ رٲتۍ راتَس کوٚر خۄدایَس زارٕ پار، خۄدایا بیمارَن کر شفا، مُشکِلاتَن کر حل تہٕ پریشٲنی کر دوٗر، بے اولادَن کر اولاد عطا۔ اَسہِ کر اَصلُک ہدایت، أسۍ چھِ گۄناہ گار تہٕ سانٮ۪ن گۄناہَن کر مغفرت۔ ییٚمِس یُس مُراد، تٔمِس کٔرِن سُہ نیک مُراد اللہ تعالیٰ پوٗرٕ تہٕ بے اولادَن کٔرِن صالح تہٕ نیک اولاد عطا۔ یَپٲرۍ کِنۍ وٕچھتو، ژۄنوَے کُلچہِ مۄکلٲے مےٚ بَنٲیِتھ تہٕ وۄنۍ تھاوٕ بہٕ اَتھ ٹھان تہٕ یِم چھِ مےٚ بیک کَرٕنۍ۔ تقریٖباً گوٚو 2 گھنٹہٕ۔ بسم اللہ الرحمن الرحیم۔ وٕچھتو تُہۍ، ماشاء اللہ، ماشاء اللہ، کُلچہِ کِتھ چھِ بَنیمٕتۍ۔ مگر وٕنہِ چھِنہٕ یِم پوٗرٕ تیار آمٕتۍ کینٛہہ، اس لیے تھاووکھ یِم فی الحال ٹھان دِتھٕے۔ تہٕ وۄنۍ گٔیَس بہٕ اوونَس نظر دِنہِ۔ کینٛہہ کُلچہِ چھِنہ مےٚ اوونَس منٛز تہِ تھٲیمٕتۍ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ، اوونٕکۍ کُلچہِ چھِ جلدی بیک گٔمٕتۍ، اَکھ ہُتھ چھِ ہنا زیادَے پَہَن گٔمٕتۍ کَلرفُل۔ تہٕ چوٗنٛکہِ یہِ کُلچہِ چھُ آسان سفیدٕے سفیدٕے، ییٚلہِ بَٹھِ منٛز چھِنہ یِم بَناوان بیکری وٲلۍ، سُہ چھُ سفیدٕے سفیدٕے ہنا آسان۔ یہِ چھُ ہنا رَژھ کھنٛڈ زیادَے پَہنَتھ بیک گوٚمُت تہٕ اَمیُک چھُنہٕ پَرواے کینٛہہ، وۄنۍ گوٚو دَزُن گژھِ نہٕ کُلچہِ کینٛہہ۔ اوونہٕ منٛزٕ نٮ۪بر کَڑنہٕ پَتہٕ تھٲے مےٚ یِم 2-3 مِنٹَن ٹھنٛڈٕ کَرنہٕ باپَتھ تہٕ وۄنۍ تھٲے مےٚ یِم فرٛجَس منٛز، 5-6 مِنٹَن تھاووکھ أتی۔ 5-6 مِنٹو پَتہٕ گٔیہِ کُلچہِ بالکل ٹھنٛڈٕ تہٕ ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ اَکھ خاص ٹِپ۔ اوونَس منٛز تھاونہٕ پَتہٕ توٚتامَتھ یوٚتانٮ۪تھ نہٕ یِم ٹھنٛڈٕ گژھن، توٚتانٮ۪تھ گژھِ نہٕ ہرگِز تہِ یِمَن اَتھٕ سۭتۍ ٹَچ کَرُن۔ ٹھنٛڈٕ گٔژھِتھ چھِ یِم اَتھَس منٛز دَران تہٕ نَتہٕ چھُ یِمَن بوٚس گژھان زیرِ سۭتۍ۔ کُلچہِ چھِ وٕچھنَس منٛز سٮ۪ٹھٕے سُپیشَل گٔمٕتۍ تہٕ ٹیسٹ کیُتھ چھُ یِمَن آسان، سُہ لَگہِ تۄہہِ تَمہِ ساتہٕ پَتہ، ییٚلہِ تُہۍ ٹرٛاے کٔرِو تہٕ مےٚ کٔرۍزیو تَمہِ ساتہٕ ضروٗر دُعا۔ اَکھ کُلچہِ ہاوٕ بہٕ تۄہہِ پھٕٹرٲوِتھ تہِ۔ یِم کُلچہِ چھِ تیٖتیٛاہ شوٗبہِ دار تہٕ مَزٕدار بَنان زِ یِم ہٮ۪کو أسۍ مہمانَن برٛونٛہہ کَنہِ تہِ پیش کٔرِتھ۔ وٕچھتو وۄنۍ یہِ کٲشُر کُلچہِ چھا تیُتھُے بَنان یُتھ بہٕ أدۍ پٮ۪ٹھٕ وَنان ٲسٕس کِنہٕ نہ۔ بسم اللہ کٔرِتھ کوٚر مےٚ یہِ تھوڑا سا پرٛٮ۪س۔ وٕچھتو کُلچہِ کیُتھ سُپیشَل چھُ گوٚمُت۔ ٲسَس منٛز چھِ ترٛاوان، زَن چھِ باسان تھٔنۍ چھِ ٲسَس منٛز گَلان۔ پیالَس منٛز ترٛاوو تہٕ چایہِ کوٗتاہ مَزٕ چھُ گژھان، خاص کر نُن چاے۔ یہِ کُلچہِ ہٮ۪کو أسۍ لِپٹن چایہِ سۭتۍ تہِ کھٮ۪تھ۔ 2-3 دۄہ برونٛہہ چھِ مےٚ بٲگِر خانٮ۪ن ہٕنٛز ویٖڈیو تہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرمٕژ۔ مےٚ چھِ وۄمید یِمو نہٕ سُہ ویٖڈیو آسہِ وٕچھمٕژ، تِم وٕچھن سُہ ویٖڈیو تہٕ عیٖز پٮ۪ٹھ بناون پننہِ گرِ پننہِ اتھٕ مزٕدار بٲگِر خانہِ، بیٚیہِ بناون مزٕدار کُلچہِ تہِ۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سٲتھین سۭتۍ کٔرۍزیون شیئر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتن چینل سبسکرایب۔ یِمو نہٕ وٕنیُک تام سون پیج آسہِ فالو کوٚرمُت، تِم کٔرۍتن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔